شکار ییٚتٮ۪تھ اَسہِ اوس تَران اَپور وۄنۍ اَسہِ اوس کامہِ نیرُن خۄدایَس حوال اَتہِ حظ پِلَر آو یہِ پوٚک مان ژٕ ییٚتہِ ہُہ تَتھ پوٚکھ یہِ پِلَر چھُنا اَتھ ٲسۍ سُہ جنٛگلہٕ اَتھ آو تَمیُک ٹاس یہِ گٔے لَرِ کیٛاہ گٔے یہِ لَرِ أتھۍ مےٚ چھو پَتہٕ پَے أسۍ کوٚت وٲتۍ پَتہٕ چھُس بہٕ کھولمُت ژھانٛڈ بہٕ ٲسٕس نہٕ بَچہِ اَکھ پٔتھۍ کِنۍ مےٚ چھُ پَتہ پٔتھۍ کِنۍ مےٚ پیوٚو بار بہٕ چھُس وَسان بۄن بہٕ چھُس کھسان پَنٕنۍ کِنۍ مگر بَچہِ چھِ تھپھ کٔرِتھ مےٚ پٔتھۍ کِنۍ گَرِکٮ۪ن تھپھ کٔرِتھ سُہ چھُ پَتہٕ نیران تٔمۍ ترٛووُس بہٕ یَلہٕ بہٕ گوٚو کھوٚتُس وۄنۍ نَرِ زِ وول مےٚ ژھٕنان کھوٚتُس بہٕ اَپٲرۍ اَپٲرۍ اُکنُے ٲتۍ اورٕ آو نَفر اَکھ تٔمۍ ترٛٲو وۄٹھ تٔمِس ٲسۍ بٲسۍ اَتھ کیٛاہ تٔمۍ ووٚن ژٕ کَر کھوٚبرٮ۪تھ تھپھ مےٚ کٔر تٔتھۍ تھپھ تٔمۍ کھولنَس بہٕ اَپور آج سویرے بچے سکول جا رہے ہیں سکول کے لیے نکل گئے یہاں سے کشتی جا رہی ہے ہمیں پار بٹوارہ کے لیے گنڈبل سے بٹوارہ اور بیچ میں حادثہ آ گئے اور کشتی ڈوب گئی جس اور باقی سارے ابھی دریا میں جس کے اور اب پانی کی سطح بھی اوپر ہے بارشوں کی وجہ سے پانی بھی اوپر ہے جس کی بہاؤ کی وجہ سے پتہ نہیں چل رہا ہے ابھی تک Okay, thanks.